کَتہِ چھُکھ روزان؟ بہٕ چھُس روزان میڈی۔ Incoming voice call from Sumaya Banu, London. District Kishtwar, ہاں؟ تحصیل بوروال، سب ڈویژن۔ باقٕے کھسَس بہٕ ہُہ اِنسان۔ وعلیکم السلام بھائی، السلام علیکم۔ السلام علیکم ساجد بھائی، عمر سجاد۔ وعلیکم السلام، السلام علیکم۔ عمر ٹھیک ہے؟ زیادٕ کُنہِ جایہِ۔ برونٛٹھ نہٕ، برونٛٹھ نہٕ، اَصٕل پٲٹھۍ۔ شُکُر چھُ خۄدا صٲبُن، ٹھیٖک چھُس۔ بیٚیہِ کَتھ برونٛٹھ۔ بیٚیہِ کیٛاہ بوٗزوا کِنہٕ یِہوٚے بوٗزِو؟ بھائی، أسۍ Incoming voice call from Nazia Bhabhi. پگاہ چھُ بوٚڑ سیٖن لۄکُٹ۔ مےٚ چھُ پگاہ۔ مےٚ گٔے نہٕ پَسنٛد، تیٚلہِ کیٛاہ کَرٕ؟ اذان ہو رہی ہے۔ بیٚیہِ ذرا کرن چیک۔ رٔٹِو یِم واپس۔ مےٚ چھُ بینکس منٛز تہِ یِم ژھانڈان پین کارڈ تہٕ بیٚیہِ۔ سارنٕے۔ اَپٲرۍ گٔژھِو ہیٚرِ۔ گٔژھِو ہیٚرِ تُہۍ، بہٕ کٔرٕ پانَے۔ سُہانا، ہاں؟ موبایل نمبر لیکھناو اکرمُن۔ 7889810763۔ چھا گرٕ واجِنۍ؟ بھیا، او بھیا۔ CSC والٹس منٛز چھِ پونٛسہٕ؟ نہ، خبر، 100 مےٚ چھِنہٕ تَتھ پونٛسہٕ، 200-300 یی آسہِ۔ پین کارڈ کَرٕنۍ اَکھ یہِ ایپلاے تیٚلہِ، بیٚیہِ کٔرۍ سُہ تہِ ایپلاے۔ کُس؟ فوٹو؟ فوٹو تہِ کٔرۍزِ، أمِس سوٗزِ سوٗزِ فوٹو۔ یہِ کٔمۍ سُنٛد چھُ؟ أمِس چھُ اَپڈیٹ گوٚمُت، لیکِن أمِس چھُنہٕ ہاونٕے نہٕ۔ یہِ کیٛاہ چھُ بار بار وَنان ڈاکومٮ۪نٛٹ سوز؟ کینٛہہ ما یہِ آسہِ پرٛابلِم؟ نہ، پرٛابلِم ٲس نہٕ کینٛہہ۔ اَدٕ تیٚلہِ پیٚیہِ ہُتھ کٔنی کَرُن۔ پرٛار چیک کَرو سا اَپڈیٹ چھا گوٚمُت۔ حظ، مےٚ سوٗزِو تیٚلہِ ہیوٚر یِم فوٹو۔ فوٹو چھِ کَڑٕنۍ؟ اَہَن حظ، فوٹو تہِ چھِ کَڑٕنۍ۔ مےٚ اوس آسان ہُہ تیوٗت اوترٕ تیوٗت ہیوٗر اَتھ فوٹوَس پٮ۪ٹھ، دَپان یہِ چھا گژھان؟ نہ، ییٚلہِ نہٕ اَپڈیٹٕے کوٚرمُت چھُ۔ تۄہہِ نِش ہے کرناویا مےٚ، یاد چھُو نہ؟ پٔتمہِ ؤری آیے بہٕ۔ تیٚلہِ کیٛازِ چھَکھ یہِ پَکناوان؟ سُہ کَتہِ چھُ یُس اَپڈیٹ کوٚرمُت چھُکھ؟ سُہ اوس کَتہِ تام گَرِ۔ ییٚلہِ نہٕ ہٮ۪سٕے آسہِ، کیٛاہ کَرِ؟ بس تی سَمجھو وۄنۍ۔ بھائی، کیا ہے سر؟ جب آئی ریکویسٹ اَمِچ۔ اَمِچ یا؟ مےٚ گٔے بیٛاکھ میسیج تہِ ژےٚ پٮ۪ٹھ، سُہ گژھِ اَپڈیٹ گوٚمُت۔ پرچی کٔرِو ذرا سینڈ، مےٚ چیک کرن۔ واٹس ایپس کٔرۍزیو سینڈ تیٚلہِ۔ بس، بیٚیہِ چھُ تُلُن کیٛاہ؟ مہربٲنی۔ کوٗتاہ چھُ دیُن؟ 150۔ 63 سینڈ حظ؟ 63، 763۔ گوٚمُت چھُ یہِ اَپڈیٹ۔ گوٚمُت چھُ۔ چینج تہِ، چینج حظ أمِس۔ أمِس چھُنہٕ چینج تہِ۔ چینج چھُ مےٚ مگر اکھ ہَتھ۔ نہ، أمِس وَن ہُتہِ ہُتہِ چینج۔ چینج حظ چھُے مےٚ مگر 140 چھُ۔ بیٚیہِ 140۔ یہِ آدھار کارڈ ہٮ۪کہٕ بہٕ وۄنۍ کٔڑِتھ۔ میسیج یہِ اَپڈیٹ گوٚو تہٕ بس، یہِ ہٮ۪کن کٔرِتھ۔ کُنہِ تہِ ہٮ۪کو کٔڑِتھ۔ کُنہِ تہِ۔ ژٕ وٕچھ زَن دِ بہٕ کٔڑِتھ ییٚتہِ۔ نہ، تیٚلہِ چھُ یُن، ییٚتہِ چھُ اَدٕ دِمَے کٔرِتھ، مےٚ کَتہِ۔ ییٚتہِ چھُ یُن تہٕ اَدٕ۔ تُہۍ پَتہٕ آدھار کارڈ کٔڑِتھ؟ آدھار کارڈ چھُ پَتہٕ دِوان تُہۍ کٔڑِتھ؟ نہ، یُس ییٚتہِ تٔمِس دِمو کٔرِتھ۔ پگاہ دِیِن تُہۍ کٔڑِتھ، ہا؟ اَپڈیٹ یہِ گژھِ، یہِ کَتہِ دِمو کٔرِتھ؟ Incoming voice call from +91 6057 72499. نہ، پَتہٕ روزِ ناکُے آکُے تہٕ، چھُنہ؟ پَتہٕ چھُ گژھان کاغذ روزِ۔ اَدٕ اگر ڈاوُن لوڈ کَرُن تہٕ کَر، اگر مےٚ فون تَتھ OTP تہِ کَرُن یہِ ڈاوُن لوڈ۔ بِلال۔ کَرُس فون، تَس OTP دِ۔ نہ، میٛانہِ پٮ۪ٹھ نہٕ، مےٚ چھِ، بہٕ چھُس لایِو۔ ذرا دِیِو أمِس فون، یہِ کَرِ فون۔ لایِو چھُوا؟ रास्ते कैसे भी हों, बिना रुके चलता चला जाए। OTP آو یِوان۔ ہیلو۔ इस त्योहार पे घर लाएं टाटा मोटर्स एस। دَپان چھُ ثاقب بھیا، OTP آ گیا۔ اکرم، OTP آو، آدھار کارڈ چھُ ڈاوُن لوڈ کرُن۔ ٹھیٖک چھُ۔ جان تہٕ آدھار کارڈ ترٛاوُن، ٹرانسفر چلہِ۔ نہ ہو، ادا کٔرِو پنُن فون۔ یہِ موبایل۔ کِنہٕ دٮ۪ماغ خراب؟ آ، تَمہِ سۭتۍ اَصٕل۔ دَپان ہیلدی ہیک گرُپ چھُ کُس تام، تَتھ منٛز چھُ ویٖڈیو کران شِیر، ژٕ سَمجھٲیِو گۄڈٕ۔ تُہۍ ؤنِو، مےٚ چھُ کارٕے اَنُن۔ نہ چھُس بہٕ تَتھ منٛز کران ایڈمِن، بہٕ ہٮ۪کہٕ کٔرِتھ شِیر۔ مےٚ کٔر چیک، تَتہِ چھُنہٕ کینٛہہ۔ مےٚ دوٚپ، بکواس کُن۔ کوٚر مےٚ ایڈمِنَس کال، دوٚپُن، مےٚ چھُنہٕ پَتہ کینٛہہ۔ بہٕ اوسُس وَنان، وۄنۍ مےٚ ووٚن، کر پرابلم چھےٚ کیٛاہ، رِموٗو کر۔ مےٚ کر، ژٕ کر رِموٗو پَتہٕ۔ ژٕ چھُکھ تور پَرُن۔